السلام عليكم ورحمة الله. الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدًا عبده ورسوله. ما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. وبعد، قال الله تعالى: فاستقم كما أمرت ومن تاب معك. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. وقال النبي صلى الله عليه وسلم: قل آمنت بالله ثم استقم، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا، وأعطنا ولا تحرمنا. اللهم أنس وحشتنا في قبورنا، اللهم أنت ربنا فارزقنا الاستقامة على دينك. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا ورزقا واسعا والشفاء من كل داء. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة لنا ولأهلنا ولكل جميع المسلمين، وللمسلمين في فلسطين والغزة، وللمسلمين في فلسطين والغزة. اللهم احفظنا واحفظهم، اللهم احفظنا واحفظهم، اللهم انصرنا وانصرهم، اللهم انصرنا على عدوك وعدونا، اللهم انصر على عدوك وعدوهم. اللهم العن كفرة الذين يصدون عن سبيلك ويكذبون رسلك ويقاتلون أولياءك. اللهم خال بين كلمتهم وزلزل أقدامهم وأنزل بهم بأسك الذي لا ترد عن القوم المجرمين. يا حي يا قيوم برحمتك نستغيث، يا حي يا قيوم برحمتك نستغيث، يا حي يا قيوم برحمتك نستغيث. أصلنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين، ولا تكلنا إلى أنفسنا طرفة عين. يا حي يا قيوم يا رحم الراحمين يا ذا الجلال والإكرام. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنا نعوذ بك من فتنة القبر وعذاب النار. اللهم إنا نعوذ بك من فتنة القبر وعذاب النار. اللهم إنا نعوذ بك من فتنة القبر وعذاب النار. اللهم إنا نسألك الجنة الفردوس، اللهم إنا نسألك الجنة الفردوس، اللهم إنا نسألك الجنة الفردوس. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من الجبن والبخل، ونعوذ بك من غلبة الدين وقهر الرجال، ونعوذ بك من المأثم والمغرم. اللهم أنت الأول فليس قبلك شيء، وأنت الآخر فليس بعدك شيء، وأنت الظاهر فليس فوقك شيء، وأنت الباطن فليس دونك شيء. اقض عنا الدين واغننا من الفقر، اقض عنا الدين واغننا من الفقر،
اقض عنا الدين واغننا من الفقر. اللهم انا نعوذ بك من البرص والجنون والجزام وسيء الاسقام. اللهم انا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الاعداء. اللهم حاسبنا حساب يسيرا. اللهم حاسبنا حساب يسيرا. اللهم حاسبنا حساب يسيرا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك وعافنا قبل ذلك. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها وأنت وليها ومولاها. يا رب العالمين يا ذا الجلال والإكرام، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. آمين رب العالمين. الله تعالى سكون لا تعداد حمد و سنا تعریف و تمہید بزرگی تے برتری یسرو سون خالق سون مالک سون رازق چھ سون حاجت روا تو مشکل کشا تو دستگیر چھ تم پتہ سین درود و سلام درود عظمت درود برکات رسول آخر زمان محمد رسول اللہ صلی اللہ علیہ وسلم پیٹ امام انبیاء تو مرسلین چھ امام سین دنیا سمس تو آخرت سمس چھ امام سین امام چھ دنیا سمس تو اور جنت سمس تو انشاءاللہ تعالی اور تم پتہ سین بے شما رحمت تو مغفرت صحابہ کرامن اہل بیتن محدثینن آئمہ عظامن اولیاء کرامن تو بزرگان دین پر ازک سون اس موضوع چھ استقامت اس متعلق اکھ شخص امس گاڑی میسر امس واریا دور سفرس پہ گھن مگر امس گاڑی کیپیسٹی ماشاء اللہ ٹھیک امس ٹینکی ہکان واریا زیادہ تیل رٹتھ کیپیسٹی تیلچ واریا زیادہ امس میسر واریا بوڑ تیل کیور اگر تیل اتھ مز بران ایک برابر تھک کڑ پنڈس مز یہ لچھ وی کلو میٹر کرنے مگر مگر امس کیپیسٹی ٹینکی واریا زیادہ مگر کیور میسر آنے باوجود تھی غافل روزان تیل یوت بران کہ کہ کلو میٹر کرتی یہ تھک کڑان تمہ تیل گسان ختم بیاکھ شخص سو امس واریا زوٹ سفر امس سفر خطر واریا زیادہ زادرہ لگان واریا زیادہ پونس لگان امس وقت بادشاہ ونان یہ مون خزانہ ثہ یوتہ لگان سفر کا سوری واٹ سک یہ ضرورت یہ روزان غفلت مز اتنا کمی پونس ات یہ وتہ ون تھوڑا بہت پکان کی مسافت امس زادرہ گسان ختم بیاکھ شخص سو یہ اکس سرد علاقہ مز روزان اور سرد علاقہ مز اکثر و بیشتر وندس مز بجلی روزان بند بجلی روزان کی تار پتھر پیوان کوٹ پتھر پیوان شین کے وجہ سے اکثر و بیشتر کیا روزان لائٹ روزان آف امس مگر بیٹری میسر مگر اور بیٹری تیس چارجر کہ یہ چارج کر بیٹری کہ یہ چارج ہس پوشت کو تیت خالی ون سی وند علاوہ تہ اگر اکلے چارج کر بہتر پہ کنٹینیوٹی سان کنٹینیوسلی مگر یہ رود غفلتس من ام کر چارج بیٹری اعلان گو اس کہ ریتس روز پاور فی الحال بند اکس ریتس حالانکہ اتس کیپیسٹی ات چارجر ہے کہ چارج چارج ات بیٹری واریس ٹائمس خطر پور وندس پہ روز امس چارج کر بلکہ پہ پوچھ تمہیں پتہ رت کلس تہ کس ٹائمس مگر یہ رود غافل ام کر بیٹری چارج مگر کرن چارج کہ پانچ شہ دہ گئی تو یہ گئی بیٹری بہت ام اشخاص ترے کتن نافہم تو بیوقوف کتنے بیوقوف اتھے پہ سہ انسان بیوقوف امس اللہ تعالیٰ سہ رت دھت یت مز یہ پیٹرول ہکہ حاصل کرو پیٹرول
ایمانک تیل کی پوشنس کو تائیں برابر منزل استائیں یہ کہ یوتا زادرہ حاصل کری دی زادرہ پوشنس بلکل منزل استائیں یہ کہ پانن ایمانش بیٹری یوتا چارج کرت کی امس پوشنی این استائیں مگر امس تک نہیں کرون یچو وقتی پکان تو تیلی مکلو یچو وقتی پکان تو زادرہ مکلو امشی پانسو دو کسان مدستو امشی بیٹری کیا کسان بیہت کسان روب تری رحم اسمنس چھو واری ہون تیداد تیمن ہون ایمن باسن چھو رمضان چھو خاتم ونچنس نیکی کرنی شاید ضرورت مکلو زائد تھی لوگ فل سٹاپ مگر یہ حقیقت چھو نا بلکہ اسی آمان نکی وعبد ربکا حتی یعطیک الیقین روب سنس کری عبادت یوتن موتیو یہ نہیں کہ یوتن رمضان مکلیو نا نا وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ مُسْلِمُونَ مرضیو نا مگر مرضیو کیا مسلمان فرما بردار گوشن بار لیکن اس دمستان روب سنس کیا کریں عبادت کا رشن تصاول ورطا ہون کیا مگر کیا وجہ چھ اچھ جلدی ڈگریئر گسن کیا وجہ چھ اچھ جلدی ڈیٹیج گسن کیا وجہ چھ اچھ پانیس دیرستین یا مکمل منقطع گسان یا چھ سنی وابستگی انتہی کمزور گسان رمضان پت یہ کیا وجہ چھ یہ چھ سونچن حض حالانکہ کہاوت چھ الحسنتو تولد الحسن الحسنتو تولد الحسن نیکی چھ نیکی زیوان نیکی چھ نیکی زیوان مثال کے طور پر علماء اکرام سمجھاوا یہ انسانا زہر پر سمائنن کے تمیش سبق پھاچر قبول گمت تیرے میرے میں توفیقہ بکوئی گز زہر اس انسان اثر پرانچ سمائنن کے میں کوئی شاید زہر قبول گز تیرے میرے میں توفیقہ بکوئی اثر یہ انسان مغرب پر سمائنن میسیج چی شاید گمت اثر قبول تیلے میں بھی مغرب ہوک اتنے پر ایشیاس متعلق تھی اور اس انسان پورک پہن ریتن عبادت کران چی سونن کی میں کو ماہ رمضان قبول کیا اس کے میں ملو توفیق میں کہاں ریتن عبادت کرنو چھو علماء اکرام کیا سمجھوائے اسے مثال دیوان یعنی اس انسان برابر کہاں ریتن عبادت کران سو سمجھن کیا میں ماہ رمضان چی قبول گومت کیا اس کی میں ملے توفیق برابر کہاں لیتا ہوں کیا ملے میں بیٹی توفیق عبادت کرنوں وہ میون رمضان چی قبول گومتن وہنی اللہ تعالیٰ بہت چوبین اس انسان ماہ رمضان پاتے عبادت ترائیویت تمیسا رمضان سبتلی کیا ہوانا بہت اور رب بچین اتھے نحو ستنش ہے اس دن نجات اتھے نحو ستنش ہے اگر اس دن اس میں استقام دشکات کرو اس کا سسن کیا ڈیفنیشن کا مفہوم امی استقامتو اس مجھے بارے زیادہ ڈیفنیشن سے آکھ چھے اسن جمع کرنے چھے پروفیسر زورم شاہ المادنی صاحبم اکھ ڈیفنیشن سے جمع کرنے مختلف ڈیفنیشن مجھے نظر تھائبیت تجھ فرماوان المداومتو الدین المداومتو الدین الحق بلا خلل حتی الممات فرماوان چھے دین اس پر ڈاڑ کریں استقامت ہوں استقامت کو کیا استقامت شمالہ اس لفظی معنی سٹیڈ فاسٹنس ونوس اس ونوس کنٹینیوٹی یا کونسسٹنسی لگاتار مسلسل کن چیز اس روزن مگر ایسا ہو رہے ہیں کہ کس پیٹ سے ڈاڑ کریں کس چیز پیٹن سیل پشی دیتاں ہو رہے ہیں اس کے چیز دین الحق کیا چیز دین الحق یعنی دین حق اس پیٹ سے ڈاڑ تو ہے استقامت تو ہاوئی پسوان نصار کا چیز دین حق اور اسے مداومت چھونا ہے عمومی طور پر علم تلائی صحابی اسلام قبول کرمت اور عمومی طور پر صحیح احمد اسلام سے رلت اسلام سے منز چیز اس منز چھو تقریباً کون سے فرد یہ سوانان چھنا بہت رات مسلمان چھو مسلمان کی ہیں یہ چھنا اس لبا کان نفر ہے لب نیوان کے ماں چھو کان نفر تقریباً چھو کون نفر ام لیا چیز علم تلائی سری دین سے پر سری عمومی طور پر تقریباً سری اور وہ بچہ کا بے پنی مسلمت اس لوگ موچھے کہ آج الہدک دور چاہت آج چھواریہ ذات ملہد قسم لوگ چھے ایتیسٹ بنانواریہ وہ بچہ تمہیں لانتنی شرح سے
اور عمومی طور پر کت کران کہ اکثر و بیشتر عمومی طور پر لک پہ لک اسلام سے پیٹھ مگر عملی طور پر خلل لبن کیا لبن خلل یعنی گیپس کا انسان مذہب چھٹی گئی فی الحال نماز رتس یت رتس زور دان لون دان چمن یت رتس گئی بیا نماز وماز یت رتس بیا ٹوٹ والن یا دوا کر دوا دن ٹوٹن باقی چیز مسائل یت رتس گئی نماز وماز بیا بیا یم رت خاندر شاپنگ کریں باقی چیز باقی مسائل یت رتس فی الحال نماز کہین یت رتس پر بہت نماز کہین گو امس کیا گو پید ات عمل مز امس گو عمل مز خلل پید گیپس پید مگر اس استقامت شرط عبادت بلا بلا خلل اس میں استقامت اس رب اس رب اس منش خدا اس کر دینس پر ثابت قدم یتا چھا اس رب العالمین اس کر دینس پر کیا کدا اس کر ثابت قدم یتا او ثابت قدم یا استقامت اس چھ شرط بنیادی شرط عبادت بلا خلل بلکہ لوگ کیا فرمان والا تموتن الا وانتم مسلمون واعبد ربك حتى ياتيك اليقين یوتا موت یوتا تون چھ عبادت کرن استقامت باقی ڈیفنیشنز اور مفاہیم مد نظر تھوت ہیکو اس بیتی سمجھتھ ات مز چیز کہ اس گھس دینس مز ایکوریسی یہ کیا گھس دینس مز یعنی رائے حق چھ کیا گھن 100% ایکوریسی مگر چونکہ انسان اس کمزور 100% پاسبل آس مز 100% ہیکو دس کی اخدی شریف یہ مجھے فرمان محمد رسول سن سدیدو و کاربو سدیدو و کاربو ام علماء کرام اخذ کرام مسئلہ کہ اگر انسان پور ہیکن تف اترت کی روبنا چمس مگر تقارب کرن سل قربت کرن سل کہ سکر حد الامکان کوشش کہ بہت ایکوریٹ گسن حد الامکان دو تج گسن کمزوری آسن کی مگر کیا کرے کوشش بہم پنن پور ایفرٹ حد الامکان کر کوشش اگر زن چھ تھوڑا کمزوری ہیکی روزت گنجائش مگر امچ کیا گنجائش نیران چھ مقاربت گنجائش نیران چھ قربچ گنجائش نیران چھ یعنی حد الامکان چھ کوشش اس کرن دویم اہم چیز وچھنا اس سو گئی سن سپیڈ کیا گس آسن ات سن کس سن یعنی اس عبادت کرن چھ ات کس سپیڈ گس آسن تم سے افراد اس پر دنی چی محنت کرن پچھنا کیا ٹائم گس آسن پس کام بایت تھی گوچ انتہا ہو یہ وغیرہ سے دم کم چھ سو سماوار ایک پڑھ آسان اتھی جوش خطرناک اتھی گسان سارد چھنا ایڈن سو چھ مسئلہ گسان اس سپیڈ متعلق چھ اسلام اس رہنمائی کرن سپیڈ کس گس آسن بلکہ علماء کرام چھ فرماوان تی بن زن تم سن پڑھ کیا روغان سالب روغان سالب کیا گو تم شال سند پٹ اس وٹ دیوان چھ اس اوشل کود کران چھ اس وٹ ثنان چھ تم شال سے پٹ بزون کی کیا شال چھ کی پرابلم زمان تم چھ کی تم صفات یم چھ غریب صفات چھ شال چھ نہ معتدل وقت یا معتدل سپیڈ اختیار کران کی شال چھ ہمیشہ پکان تیز کیا پکان چھ مگر تنا پکے تیز دای دای ہا ون یتھ تمس پرابلم کس کس کران کم شال چھ پتہ اوشل کود کران وٹ ثنان اور کی میٹر چھ برونٹ پکان شال اَمہِ پَتہٕ چھِ بیٛاکھ پرٛابلِم أمِس یہِ چھِ کَران دٔچھِ کُن مُڑان دَرا کھوٚو کُن دَرا یوکُن ژھانٛڈ دَرا یوکُن ژھانٛڈ دَرا یوکُن وۄٹھ دَرا یوکُن وۄٹھ تِکھ رُکِتھ منٛز کیٛاہ اور علماء کِرام دَپان کہِ ییٚلہِ تُہۍ پَنٕنۍ عبادت وٕچھِو أمِس شال سٕنٛدۍ پٲٹھۍ بٔنۍزیو نہٕ کینٛہہ أمِس شال سٕنٛدۍ پٲٹھۍ بٔنۍزیو نہٕ تُہۍ کٔرۍزیو کیٛاہ تُہۍ پٔکۍزیو بَڑٕ معتدِل وَتھ کٔرۍزیو اعتدالٕچ وَتھ کٔرۍزیو اختیار یَتھ منٛز گژھِ رہنمٲیی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ شِدت تہِ مہ کٔر اختیار غلو تہِ مہ کٔرِو زیادٕ اختیار بلکہ انسانس پزِ افراط و تفرتٕچ وتھ ترٛاوٕنۍ اس انسان عبادتن منٛز افراطُک یِم زن شکار گژھان چھِ افراطُک یعنی کہِ بہٕ کرٕ واریاہ محنت کینٛہہ وقت تِم چھِ پھٕٹان پتہٕ کیٛاہ چھِ گژھان پتہٕ تِم چھِ پھٕٹان پیٚوان چھِ أتھی تِم تہِ چھِ افراد یِم زیادٕ زیادٕ اِنتِہا زیادٕ محنت کران چھِ پنُن پان ژٹان چھِ مگر کینٛہہ ٹایم چھا گژھان چوٗنٛکہِ افراطُک شِکار یِم کیٛاہ چھِ گژھان پتہٕ أتھی گژھان بِہِتھ بیٛاکھ قٕسم چھِ تِم تہِ لُکھ یِم زَن تفریٖتُک شِکار چھِ تِم چھِ بِلکُل تصوال ہے زیادٕ چھِنہٕ آز ہٮ۪کو ترٲوِتھ ہے کٕہٕنۍ مسلہٕ چھُنہٕ ہے آز ہٮ۪کو سُنت ترٲوِتھ ہے پتہ پَرو
چھِ تصور زیادٕ ورتاوان چھِ پَتہٕ چھِ اَکھ وقت گژھان چھِ فرض سن ترٲوِتھ واجبات تہِ ترٛاوان پَتہٕ چھِ فرضَس تہِ کَران چھُٹی واجباتَن تہِ پَتہٕ چھُٹی کَران کیٛازِ یہِ چھِ تفریٖتُک شِکار چھِ تصور ورتاوان یوٗتاہ پَتہٕ کہِ أمِس چھِ پَتہٕ مٔشتی گژھان مےٚ کیٛاہ کَرُن سَمجھا کَتھ یِوان مےٚ چھِ زٕ قٕسمٕکۍ فرمُک نہ اِفراد و تفریٖت کٔرۍزیو نہٕ کیٚنٛہہ کیٛاہ کٔرۍزیو کۄس وَتھ کٔرۍزیو اِختیار معتدِل اعتدالٕچ وَتھ کٔرۍزیو اِختیار اور اس لیے اَسہِ پَزِ وٕچھُن کہِ ییٚلہِ بہٕ عبادت کَران چھُ میون کیٛاہ رَوایت چھُ عبادتَن سۭتۍ علامہ ابن القیم رحمتہ اللہ چھِ کینٛہہ اسلافا ہِنٛدۍ اقوال نقل کٔرِتھ پَتہٕ وَنان اَسہِ فرماوان چھِ تِم نقل کٔرِتھ فرماوان ما امر اللہ سبحانہ و تعالیٰ بہِ امرٕن یُس تہِ اَسہِ اَمر یُس تہِ اَسہِ حُکُم یُس تہِ اَسہِ آرڈر اللہ تعالیٰ کَران چھِ اِلا لِشیطانِ فیٖہِ نَزعَتان شیطان چھِ دۄیو طٔریٖقو اِنسانَس منٛز تھَو دِنۍ یعنی یُس تہِ اَسہِ حُکُم اللہ تعالیٰ کَران چھِ اِنسانَس شیطان چھِ یَژھان اَتھ حُکمَس مُتعلِق کیٛاہ کَران أسۍ دۄیو طٔریٖقو کیٛاہ یَژھان تھَو دِنۍ فرماوان چھِ اِما اِلا تفریٖت و تقصیٖر یا چھِ دَپان أمِس یا ژےٚ کوٚرمُت سٮ۪ٹھاہ عبادت منٛزٕ گژھِ تھوڑا کَرٕنۍ نرمی تہِ منٛزا ترٛوو اَکھ وقت آز زٕ وقت ہسا ترٛٲے اَسہِ آزے مجبوٗری چھِ دانے چھوٕنۍ چھِ کُس مسلہٕ چھُ وۄنۍ ہے آزے خاندر چھِ اَسہِ چھِ آز مُشکِلات واریاہ پٔژھۍ چھِ ییٚتہِ پَژھٮ۪ن چھُ بَتہٕ دیُن منٛزٕ پیٚو وقت اکھ حظ زٕ وقت ہسا پیٚیہِ کُس مسلہٕ چھُ ہے مےٚ چھِ باسان زٕ لَچھ زکات کھسان اَہن حظ ڈۄڈے لَچھ حظ کُس مسلہٕ چھُ شیطان چھِ اَمے کَرناوان کیٛاہ چھِ کَرناوان تقصیٖر تفریٖت آز چَلہِ وۄنۍ کانٛہہ مسلہٕ چھُنہٕ بِفرے برونٛہہ کَنہِ فرماوان بیٛاکھ مسلہٕ کیٛاہ چھِ گژھان کٲم وۄنۍ ما یہِ نہ مجاوز تہِ وَل گلوٗ بیٛاکھ چھِ اِنسان سُہ آسان سُہ وَنان چھِ ہے بَچہِ بہٕ کیٛاہ عام نفر چھُسا کینٛہہ یہِ مہ پَرٕ وٕنکٮ۪س ژور رکعت فرض اَثرَس بہٕ پَرٕ ژور شےٚ بہٕ علاوٕے پَہَم بہٕ چھُس خاص میٛٲنۍ عبادت گژھِ عام عبادت آسٕنۍ بہٕ چھُس خاص سُہ کَرِ کیٛاہ ہنٛگتہٕ وۄنۍ پانَے ہُرٮ۪ر عبادتَس منٛز اَتھ نوافِلَن منٛز چھِ گُنجٲیِش مگر تَتھ تہِ چھِ پَتہٕ تیوٗتاہ کہِ اِنسان کَرِ پَتہٕ پنٛنہِ جِسمٕکۍ یِم زَن حقوٗق تِم کَرِ پَتہٕ اَتھ کیٛاہ وَنان چھِ یَک طرف تھایہِ سُہ پَتہٕ تِم کَرِ اَنڈَر اٮ۪سٹِمیٹ نہ تٔمِس چھِ جِسمٲنی حقوٗق ہِنٛدۍ کیٛاہ تھاوُن خیال مگر فرٲیضَن تہِ منٛز واجباتَن منٛز کیٛاہ دَپہِ ہے بہٕ کیٛاہ عام اِنسان چھُسا کینٛہہ بہٕ گژھٕ ہا ہُرِ پَتہٕ فرماوان اَمہِ پَتہٕ وَلا یوٗ بالی بی اَیہِ ہِما ظفر شیطان دَپان مےٚ یہِ خٲطرٕ چھِ برابر بہٕ ہُم سۭتۍ گژھِ کامیاب ییٚمہِ سۭتۍ گژھِ کامیاب میون غرض چھِ کہِ أمۍ سُنٛد دیٖن گوٚژھ مایوٗب گژھُن أمۍ سٕنٛدۍ دیٖنُک گوٚژھ فساد گژھُن أمۍ سُنٛد دیٖن گوٚژھ ناقِس گژھُن میون غرض چھِ یی چاہے سُہ اِفراد سۭتۍ گژھِ چاہے تفریٖت سۭتۍ گژھِ چاہے زیادتی سۭتۍ گژھِ چاہے سُہ کینٛہہ چھُس ہُہ چھانراونہٕ سۭتۍ گژھِ شیطان چھِ یہِ غرض آسان ہے مُسلمانو ماہِ رمضان سَپدیو مےٚ چھِ پَتہ سارنٕے چھِ اَسہِ پَتہ یہِ مگر سلف ٲسۍ فرماوان اے مُسلمانا مہ بٔنِو کِتھ لا تکُن رمضانیہ رمضان پرست مہ بٔنِو بل تکُن ربانیہ بٔلکہِ رۄب پرست بٔنِو رمضان پرست مہ بٔنِو کینٛہہ تِم اِنسان یِم خٲلی ماہِ رمضانَس منٛز نِمازٕ پَران پَتہٕ ترٛاوان چھِ تِمو کٔر رمضانٕچ عبادت تِمو کٔر نہٕ رۄب سٕنٛز عبادت تِمو کٔر رمضان تِم بَنے رمضانی لا تکُن رمضانیہ بل تکُن ربانیہ رمضان نہٕ کینٛہہ ربٲنی بٔنِو اور اَسہِ کیٛاہ وَنو یِہوے بیٚیہِ کَتھ بیٚیہِ اَکھ وَنو قُرآنَس منٛز چھُ اللہ فرمان وَعْبُدْ رَبَّكَ حَتَّى يَأْتِيَكَ الْيَقِينُ عبادت روٗزِو کَران توٚتام یوٚتَن تُہۍ کیٛاہ یِیو موت یِیو وۄنۍ چھِ چوٗنٛکہِ چَلینجِز بہٕ کَرٕ نہ چَلینج چھِ یہِ چَلینج چھِ دُنہِکہِ اِنسانَس زِندگی منٛز آز چھِ بٔلکہِ اَہلہِ باطِل چھِ تیٖژاہ کوٗشِش تیٖژاہ سٲزِش کَران کہِ یِم مُسلمان گژھان ٹرٛیپَس منٛز اَسہِ چھِ ییٚتہِ ٹرٛیپَس منٛز یِنۍ تیٖتیٛاہ فِتنہٕ چھِ اَتٮ۪ن فِتنہٕ شکوٗکٕکۍ فِتنہٕ چھِ شُبہاتَن فِتنہٕ چھِ یا اَمہِ علاوٕ تہِ اِرتِدادٕکۍ وغیرہ چھِ فِتنہٕ چھِ بٔلکہِ یِمَن فروغ دِنہٕ خٲطرٕ چھِ اَہلہِ باطِل یِمَن فروغ دِنہٕ خٲطرٕ چھِ اَہلہِ باطِل پرٛٮ۪تھ کانٛہہ وَتھ اِختیار کَران تِہنٛزٕ پالسیٖز تِہنٛدۍ بیانات تِہنٛدۍ مُختلِف ایجنڈاز بٔلکہِ تِہُنٛد پرٛنٛٹ میٖڈیا الیکٹرک میٖڈیا الیکٹرانِک میٖڈیا تِہُنٛد سوشَل میٖڈیا پرٛٮ۪تھ کانٛہہ چھِ اَمہِ خٲطرٕ کٲم کَران بٔلکہِ یُس زَن کٔرِکیوٗلَم چھِ سکوٗلَن ہُنٛد سیلبَس وغیرہ تَتھ منٛز تہِ چھِ یِم چیٖز کہِ یِم گژھن فِتنہٕ کیٛاہ گژھٕنۍ
شکار گژھن بلکہ آز دینس پہ عمل کرن کیوں چھ تیتھی بنیومت کہ القابض ولا دینی کالقابض علی الجمر زن تہ چھس تنگل رٹن اتس من دزون تنگل تیز تنگل رٹن کم زن اتس من چھن دین دری مس چھ زی برابر کیاز کہ واریاہ زیادہ کوشش گژھن کیا چھ گژھن کم گژھن من شکوکن شبہات من پین اور شیطان تہ شیپ ٹریپ اس خطہ تھوان اور اخ مثال دم بہ کہ کتہ فتنہ چھ دنیاس من اور رب کے پچھے سے ام خطر متنبہ کران تنبیہ کران رب بچاؤں کوشش کران کہ کون پہ بچن اور اسے پڑھنے محمد رسول اللہ صلی اللہ علیہ وسلم خطر سی امت خیر کھا اے امت خیر کھا محمد رسول اللہ صلی اللہ علیہ وسلم کہ پہ کچھ امتی بچن ام بچ مثال دیوان ترمذی اندر چھ مثال ترمذی اندر راوی چھ نواس بن سمعان رضی اللہ عنہ بیان کران ضرب اللہ مثلا صراط المستقیم رب سا بیان کران یہ کہ مثال پان محمد صاحب پان دیوان کیا یہ مثال کس دیوان اللہ تعالیٰ کہ رب سا مثال دیوان صراط المستقیم کس مثال وعلا جنبی صراط سوران کہ تو یہ صراط چیسی وات چو اچھو دونوں سائیڈ دیوار وات چو اک اتوات کیا چھ دوئے تو پہ کیا چھت دیوار ام بات فرمان فیہما ابواب مفتحۃ مگر یمن دیوار چھ مسئلہ اک یم چھ تم دیوار عام دیوار چھن چھ اس نہ یمن دیوار چھ واریاہ درواز کیا چھ واریاہ درواز مگر درواز چھ سال دیوار درواز زو کوئی مسئلہ اس مگر فرمان کیا مفتحۃ یم درواز کیا چھ یم چھ وتی اگو یم چھ اڑ وتی اڑ وتی نہ کیا مفتحۃ مطلب گو پور وتی چھم پور چھم کھل تم پتہ سارے انسان وچ درواز چھ کھلو گو پچھ پنن پچھ کی پکان اوس مگر چھ بیاخ مسئلہ سۭتۍ فرماوان اتھ وقت چھ بیاخ مسئلہ دروازہ چھ کیا وعلی الابواب سطور مرخات مگر من دروازہ چھ بیاخ مسئلہ ایمن دروازہ پچھ چھ پرد ہیر پر بون تن گو انسان چھ کیا خطرناک مسئلہ امی چھ خطرناک مسئلہ چھ پکیا وات کین دپے در منظر دیوارس تھپ کرے کین کرے کل کیا اگے سودی اپنی اگر دیوار تھپ نہ کرے کرونی اچھا مارے دروازہ یہ کہ پردہ سب شاہ جان کی دیواری یہ تھپ کرے کول گس پروا چھ وری کیا اچھا وری دیوار اچھ دیوار کیا پٹھ چھ من سوری اچھا وری ابواب دروازہ من دروازہ چھ پٹھ کیا پردہ والا باب الصراط دائن یقول مگر چھ واچھ نہ وات اچھ فرنٹس اتھ وات اکھ برت کن اکھ درواز اچھ اکھ دائی اکھ نا دنو نا دیوان یا ایوہ الانسان اے انسان ادخلو صراطا جمیعا سارے کسی اتھ بات مز دخل وات وات پیک زبرا بر پت پرا سدی ولا تتعو وجو ولا تتعو وجو دوشن کھوگر کرتن موڑ کیا دوشن کھوگر پت دیو نا گو اکھ نا دنو چھ نا دیوان برت کن چھ برٹ مس درواز پہ سہ نا دان دشن کور گز نا وات کی سیدی پکس ات وات اور پہ فرما محمد رسول اللہ صلی اللہ علیہ وسلم مثال دان فرماوان و دائن ید او فوق فی فوق صراط بیاخ اک دائی چھ بیاخ اک نا دن وچ مگر سہ کت چھ سہ دائی چھ پٹھ کن شت وات کیا پٹھ کن اک دائی کت چھ اک چھ بت کن بیاخ دائی کت شت وات پٹھ کن ٹاپس پہ فإذا أراد الإنسان أن يفتح شين من تلك الأبواب قال ويحك لا تفتح فإنك إن تفتح تلجه إنسان يمسات كوشش كران چي مو درواز مو تھوڑا کیا کھولنوك تان درواز يمسلك يمسلك شس ناد درواز مو کھول اگر جا کھولو ساقا ساقا اتمز دوئكل اگر تھوڑا بوس امس کا چیز کھولو ساقا ساقا اتمز دوئكل پت فرماوان یہ مثال چھ کیا فرماوان اگر ژٕ دٲخل گوکھ تبٲہی چھے بربٲدی چھے فصراط الاسلام یہ وتھ چھے اسلام ژےٚ مےٚ وتھ یہ مثال دِوان چھِ اللہ تعالیٰ کیٛاہ چھو یہِ چھِ اسلامٕچ وتھ و سورانی حدود اللہ یِم زَن دیوار چھِ یہِ چھِ رۄب سٕنٛز حدوٗد لِمِٹیشنٕز چھِ آسان بانڈریٖز آسان یہِ چھِ حدوٗد آسان بانڈری چھِ ٹھیٖک اَمہِ پَتہٕ اگر نزدیٖک تہِ گژھان چھا کانٛہہ تٔمِس کیٛاہ چھِ سیوٚدُے فایر آسان چھا کِنہٕ نہ بیاس چھِ بیا خطرٕ سانہِ خٲطرٕ ییٚلہِ کانٛہہ بانڈری نزدیٖک گژھان چھِ لِمِٹیشنٕز کیٛاہ چھِ یِم بانڈریٖز چھِ یِم حدوٗد پَتہٕ فرماوان وَل ابواب المفتحۃ المحارم اللہ یِم تَتھ کھُلہٕ درواز چھُنہ
ام كل درواز شو تم درواز ام شو رب سن محارم يعني الله تعالى سن حرام كردا چي چپن رب حرام كرمو شو اور ام پت فرماون وذلك الداعي على الرأس الصراط الكتاب الله اذا برون خشن درواز برون كن شو اي داعي خلا شو خداس كتاب كشو جو خداس كتاب والداعي من فوق من فوق وايز الله في قلب كل مسلم واذا بحكن شو بياق داعي شو ربن پرت کس انسان سنجس پرت کس مسلمان سنجس دلس نو اخ وایس تھومت اخ واز پرمول تھومت بو پرواز جمعہ پر جمعہ او بون مولی سبی کا سپری اکیش نہ مبن بیس نہ مسن واز مگر وایس چھ ربن تھومت پرت دو واز پر خاطر یم سات انسان غلط بات کو گسان چھ نا جہنم اس کو گسان چھ وایس چھ واز نو او کن مگا کتاب یہ چھ انسان سنی غلط چھ وچھ کرن ایم چھ واز پران أمي شنو كني واس هو غلطة شو كران؟ إم بارد شيء بارد، إم كاش يمشي شهوات، حفات النار بالشهوات، جهنم كم شيء والناموت شهوات أستن، جهنم كم شيء والناموت شهوات أستن، يعني ميت ميت شيرش، ميت ميت شيرش، أش بهاي، أشل شباب كباب رباب، شو كنا شو بني تمو جزء أستن، إنسان أش إنسان أوكون دل ده وات شما بقاس أوكون، فرماوي شو مسألة؟ يا شو؟ شو خطرناک مسئلہ اگر تو اوگن گئیو اس لیے ان کے سن خطرناک ایجنڈا چھو پالیسی چھو شو خطرناک کو سن چھو گور ان کو مسئلہ چھو تا اسلام لٹی برون کن اسلام پکنا تو سو ٹریکس پر اگر تو تھوڑا بگی میں پالیسی ہے کنی میں ایجنڈا ہن کن گئیو تھوڑا بہت تے ان والو تو ڈیپ پاس مسئلہ کیا نارس میں اتین واپس پر تو چھوڑے مشکل سے واپس یورپ پر اس لیے کوشش کر کے ہمیں چھو کہ میں سرات مستقیم چھو کہ اسلام چھو کہ یہ دعائی کا کون بلاؤن چھ میں یہ قرآن کا کون بلاؤن چھ میں یہ زمیر اس میں چھ ربن دعائی تو دل اس میں یہ دعائی کیا ہونان چھ میں تیرے ایک اس کا پڑھو جن استقامت اس پڑھن اور روزت اور ہم خطر اس دعا کران ہم خطر استقام خطر واری اس دعا کرتن مگر بے باقی ذرائع حق استعمال کرتن ما خاص دعا یہ مثال ما فرض اللہ نہ کہ دعا اس کران محمد رسول اللہ صلی اللہ علیہ وسلم کیا اس دعا کران اللہم یا مقلب القلوب اللہم یا مقلب القلوب ثبت قلبي على دينك اي اكو سبب قرق بيان اي تقول يا رب يا باقش كي نا مقلب القلوب دلن اولاد پولاد کرن والي خدائي اي دلن اولاد پولاد کرن والي خدائي ميوان دل تا ثبت قدر پانی زين سکت دعا کرن والي قرصش دعا کرن والي قرصش پات پانی کتو اي تو سایس کم چلے چکی ہن دعا کس کرن چه محمد رسول الله صلی اللہ علیہ وسلم کس محمد صلی اللہ علیہ وسلم یہ شک صدر آو کرنے یون دل مبارک نبر کرنے ایم پتہ آو آبی زمزم چھلنے ایم پتہ آو واپس تھاونے کس دل مبارک یت متعلق فرموک علم نشرح لک صدرک یت شرح صدر آو کرنے تخت مجھے کہہ محمد رسول فرمان یا مقلب القلوب ثبت قلبی على دینک واخر دعوانا عن الحمدللہ رب العالمین بس رب سائیں وانہن کر مغفرت سن ابن کر ساتر سن پریشانی کر دور سن مشکلات کر دور رب العالمین سن حاجت کروا